بچو، آز پرناو بہٕ ژوٗرمہِ ہٕنٛدٮ۪ن بچن اوُل سوُل۔ اَمیُک پرناو بہٕ آز گوٚبرو ترٛیٚیِم part. First part, second part پوٚر اَسہِ۔ وۄنۍ پرو أسۍ ترٛیٚیِم پارٹ، تھٲڈ پارٹ۔ ماسٹر جی، چاروٲے تہِ چھِ کُنہِ ساتہٕ بٮ۪مار گژھان۔ وۄنۍ گوٚو، تِمن چھُ میادٕ واریاہ دوٚر آسان، یُس اَکے ساتہٕ واریاہ کھٮ۪ن شرٛپراوان چھِ۔ چاروٲے چھِ اورٕ یورٕ تھپہٕ دِوان، دۄہس کھٮ۪وان روزان تہٕ سورُے چھِ کھٮ۪وان، یہِ بُتھِ پیٚیَکھ۔ گاسہٕ، کوٚمہٕ کھٔج، پن، باچھِ تہٕ بازٕرۍ کھٮ۪ن، مِثال طاقتی فیٖڈ بیترِ۔ روحی سر، اِنسانن گژھِ نا مُتوٲزِن غذا آسُن۔ دَپان، مُتوٲزِن غذا سۭتۍ چھِ صحت ٹھیٖک روزان۔ ماسٹر جی، تہِ چھِ پوٚز، غذا گژھِ مُتوٲزِن آسُن، صاف آسُن، بانہٕ گژھن صاف آسٕنۍ، کھٮ۪نہٕ وول غذا، اَتھٕ تہٕ دَنٛدٕ ہمیشہِ صاف تھاوُن۔ اَما پوٚز، اَوَل سووَل گوٚو نہٕ مُتوٲزِن غذا۔ اَوَل سووَل چھَنہٕ صاف آسان۔ مٲلَن تہٕ ؤرسَن منٛز چھِ اکثر کھٮ۪نہٕ چیٖز ناصاف آسان۔ یِتھۍ واریاہ چیٖز کھٮ۪ن ما گوٚو مُتوٲزِن غذا؟ گوٚبرو، دَپان ماسٹر جی چھِ وَنان یِمَن، دَپان چھَکھ، چاروٲے تہِ چھِ کُنہِ ساتہٕ، روحی کوٚر أمِس سوال، دوٚپنَس، چاروٲے کیٛازِ چھَنہٕ بٮ۪مار گژھان؟ روحی ٲس کلاسَس منٛز پَران، أمۍ کوٚر ماسٹر جِیَس سوال، چاروٲے کیٛازِ چھَنہٕ بٮ۪مار گژھان؟ ماسٹر جی چھِس واپَس دِوان جواب، دَپان چھِس، چاروٲے تہِ چھِ کُنہِ ساتہٕ بٮ۪مار گژھان۔ وۄنۍ گوٚو، تِمَن کیٛاہ چھِ آسان؟ تِمَن چھِ آسان اِنسانَن ہٕنٛدِ کھۄتہٕ واریاہ میادٕ دوٚر۔ تِم چھِ ہٮ۪کان اَکے ساتہٕ واریاہ کھٮ۪تھ تہٕ تِمَن چھُ سُہ شرٛپان۔ اِنسانَس چھُنہٕ واریاہ کھٮ۪ن، اگر سُہ زیادٕ کھیٚیہِ، تٔمِس چھُنہٕ شرٛپان کینٛہہ، سُہ چھُ تَمہِ سۭتۍ بٮ۪مار گژھان یا اُلٹی یِوان، تٔمِس چھُنہٕ سُہ ہضم گژھان کینٛہہ۔ چاروٲے چھِ دِوان اورٕ یورٕ تھپہٕ، دۄہَس روزان کھٮ۪وان تہٕ گاسہٕ تہِ کھٮ۪وان، پَن تہِ کھٮ۪وان، یہِ کھٮ۪وان، کھٔج کھٮ۪وان، کوٚمہٕ کھٮ۪وان، تہٕ تِم کُلٮ۪ن ہٕنٛز تِم لَنٛجہِ کھٮ۪وان۔ اَمہِ علاوٕ کیٛاہ چھِ یہِ کھٮ۪وان؟ بازٕرۍ کھٮ۪ن۔ بازٕرۍ کھٮ۪ن گٔے سۄ کھٔج کھٮ۪وان، فیٖڈ کھٮ۪وان، بیترِ واریاہ واریاہ چیٖز اَمہِ علاوٕ تہِ کھٮ۪وان۔ روحی چھِ واپَس وَنان ماسٹر جِیَس، دَپان چھِس، اِنسان گژھن نا تیٚلہِ کیٛاہ کھیٚنۍ؟ مُتوٲزِن غذا۔ تہٕ اِنسان گژھن تیٚلہِ مُتوٲزِن غذا کھیوٚن۔ مُتوٲزِن غذا سۭتۍ کیٛاہ چھِ؟ مُتوٲزِن گوٚو اَصٕل غذا کھیوٚن، بیٚیہِ کَم زیادٕ نہٕ کھیوٚن کینٛہہ، تیُتُے کھیوٚن ییٚمہِ سۭتۍ نہٕ بٮ۪مار پیٚیہِ اِنسان کینٛہہ۔ پٮ۪ٹھَن پٮ۪ٹھ نہٕ روزُن کھٮ۪نہٕ کینٛہہ، کھٮ۪نَن کینٛہہ ٹایم تھاوٕنۍ، تہٕ سُہ 4 گھنٹہِ، 2 گھنٹہِ پَتہٕ کھیوٚن، نہ پٮ۪ٹھَن پٮ۪ٹھ نہٕ کھیوٚن کینٛہہ، تَمہِ سۭتۍ چھُ اِنسان ٹھیٖک روزان۔ ماسٹر جی یَن ووٚن تِمَن واپَس، دوٚپُس، یہِ گوٚو پوٚز، اِنسانَس گژھِ آسُن مُتوٲزِن غذا، اَصٕل غذا۔ اَمہِ علاوٕ کیٛاہ گژھٮ۪س آسُن؟ اَمہِ علاوٕ گژھنَس آسٕنۍ صاف بانہٕ، صاف غذا۔ کھٮ۪نہٕ وِزِ گژھِ بانہٕ تہِ گژھِ صاف آسُن، غذا تہِ گژھِ صاف آسُن، تہٕ کھٮ۪نہٕ چیٖز گژھن صاف آسٕنۍ، تِم گژھن چھٔلِتھ آسٕنۍ، تِم گژھن نہٕ چھَلنَے کھیٚنۍ کینٛہہ۔ بیٚیہِ ییٚمہِ ساتہٕ اِنسان کانٛہہ تہِ چیٖز کھیٚیہِ، سُہ گژھِ پَنُن اَتھٕ صاف کَرٕنۍ، دَنٛد صاف کَرٕنۍ۔ دَپان، یہِ کھیوٚن چھِ اِنسانہٕ ٹھیٖک روزان۔ تہٕ وۄنۍ گوٚو، یُس کھیٚیہِ، یہِ اوٚوُل سوٚوُل کھیٚیہِ، سُہ چھُنہٕ ٹھیٖک روزان کینٛہہ۔ اِنسان گژھن صاف غذا کھیٚنۍ، بیٚیہِ گژھن اَکثر صاف صاف چیٖز کھیٚنۍ۔ واریاہ چیٖز گژھن نہٕ اَکے ساتہٕ کھیٚنۍ کینٛہہ، تَمہِ سۭتۍ چھِ بٮ۪مار گژھان۔ اچھا بچو، بِہِو خۄدایَس حوالہٕ۔